سوشل میڈیاہَس پٮ۪ٹھ اگر کانٛہہ کٲنٛسہِ سلام سوزان چھُ، چاہے میسنجر، چاہے انسٹاگرام یا بدل کانٛہہ پلیٹ فارم، یَتھ پٮ۪ٹھ اکثر تہٕ بیشتر رد و بدل گژھان چھُ میسیج وغیرہ، اگر اَتھ پٮ۪ٹھ کانٛہہ کٲنٛسہِ سلام سوزِ، آیا اَتھ سلامہِ جواب دیُن چھا واجب کِنہٕ کِہیٖنۍ تہِ نہٕ، اگرچہِ سُہ نامحرم تہِ آسہِ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن اکثر تہٕ بیشتر أسۍ تُہنٛدٮ۪ن سوالن جواب دِوان چھِ، تہٕ تۄہہِ منٛز تہِ اگر کٲنٛسہِ کانٛہہ سوال آسہِ، تُہۍ تہِ ہیٚکِو کومنٹ باکسَس منٛز پَنُن سوال سوٗزِتھ تہٕ انشاءاللہ تَمیُک جواب لَبہِ۔ اکھ سوال یُس زَن اَسہِ تامَتھ ووت، سُہ چھُ یہِ کہِ اگر کانٛہہ اِنسان مثلاً سوشل میڈیاہَس پٮ۪ٹھ سلام وغیرہ سوزان چھُ، آیا اَتھ سلامہِ جواب دیُن چھا واجب کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ آسہِ کہِ اِسلامَس منٛز چھُ سلام کَرُن مستحب، ولی سلامہِ ہُنٛد جواب دیُن چھُ واجب۔ چاہے اِنسان نماز پران آسہِ، اَتنَسَن آسہِ نہٕ أمِس ورٲے کٕہٕنۍ، یُتھُے کانٛہہ اِنسان وٲرِدِ مسجد گژھِ تہٕ سلام کرِ، أمِس چھُ گۄڈٕ پنٕنۍ قرات یا پنٕنۍ ذِکر رُکاوٕنۍ، گۄڈٕ أمۍ سٕنٛدِ سلامہِ جواب دیُن، تَمہِ پتہٕ پننہِ نمازِ ادامہٕ دیُن۔ اگر کانٛہہ اِنسان مسجد منٛز آسہِ، تیٚلہِ چھِنہٕ أمِس ضروٗری پنٕنۍ قرات رُکاوٕنۍ کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس چھُ یقیٖن تھاوُن، یا ییٖتیٛاہ لُکھ چھِ مسجد منٛز، أکۍ نتہٕ أکۍ آسہِ جواب دیُتمُت۔ وۄنۍ چھُ ییٚتنَسَن سوال یُس زَن عزیٖزو اَسہِ تامَتھ واتنومُت چھُ، سُہ چھُ یہِ کہِ اگر اکھ اِنسان سوشل میڈیاہَس پٮ۪ٹھ سلام سوزان چھُ، مثلاً، سوشل میڈیاہَس پٮ۪ٹھ چھِ اَسہِ واریاہ زیادٕ پلیٹ فارم تِم، یِمَن منٛز میسیج رد و بدل گژھان چھُ، اگر یِمَن پٮ۪ٹھ کانٛہہ سلام سوزِ، آیا اَتھ سلامہِ جواب دیُن چھا واجب کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اَسہِ نِش چھِ مُختٔلِف مراجع کرام، یِمو منٛز مشہوٗر مراجع کرام اَسہِ مدِ نظر چھُ، مخصوٗصاً آیت اللہ العظمیٰ امام خامنہ ای یا آیت اللہ العظمیٰ امام سیستانی حفظہ اللہ۔ یِم سٲری چھِ وَنان، یِم مشہوٗر مراجع چھِ وَنان کہِ اگر کانٛہہ اِنسان سلام کرِ، تٔمِس سلامہِ ہُنٛد جواب چھُ واجب، یۄس حضوٗری آسہِ۔ اگر نہٕ حضوٗری آسہِ، سۄ سلام یۄس تَتھ حضوٗری ہٕنٛدِس حُکمَس منٛز آسہِ۔ گۄڈٕ چھُ ییٚتنَسَن زانُن، یہِ حضوٗری کیٛاہ گوٚو تہٕ حضوٗریُک حُکُم کیٛاہ گوٚو۔ حضوٗری مثلاً آمنے سامنے آیہِ نفر زٕ، یِمو کوٚر اکھ أکِس سلام، اَتھ سلام جواب دیُن چھُ واجب۔ یا یِتھَے کٔنٮ۪تھ حُکمِ حضوٗری، مثلاً مےٚ کٔر کٲنٛسہِ ویٖڈیو کال، اَتھ منٛز تہِ چھُ آسان اِنسان برٛونٛہہ کَنہِ، اَتنَسَن تہِ چھُ اَمہِ سلامہِ ہُنٛد جواب دیُن واجب۔ یا آڈیو کال کٔر، یہِ تہِ چھُ آسان حُکمِ حضوٗریَس منٛز یِوان، اَتھ منٛز تہِ چھُ اَتنَسَن سلامہِ ہُنٛد جواب دیُن واجب۔ ولی یُس أسۍ میسیج رد و بدل کران چھِ، یہِ چھُنہٕ یِوان حُکمِ حضوٗریَس منٛز کِہیٖنۍ تہِ نہٕ۔ مشہوٗر مراجع کرام، مخصوٗصاً آیت اللہ العظمیٰ امام خامنہ ای تہٕ امام سیستانی چھِ فرماوان کہِ اَتھ سلامہِ ہُنٛد جواب دیُن چھُنہٕ ضروٗری واجب کِہیٖنۍ تہِ نہٕ۔ اگرچہِ بعضی مراجع کرام ونان چھِ، مثلاً آیت اللہ العظمیٰ آغاے مکارم شیرازی صٲب، یِم فرماوان چھِ کہِ اگر أمِس شخصس، یُس بٕتھِ شخص آسہِ، أمۍ سُنٛد ارادٕ کانٛہہ غلط آسہِ نہٕ کِہیٖنۍ، فقط أمۍ سُنٛد ارادٕ سلام کرٕنۍ آسہِ، احتیاط کِس بناہس پٮ۪ٹھ گژھِ أمۍ سٕنٛدِ سلام جواب یُن دِنہٕ۔ اگرچہِ یِم تہِ واجب چھِنہٕ قرار دِوان کِہیٖنۍ، اگرچہِ یِم تہِ ونان چھِ نہ الزامی چھُ جواب دیُن، نہ، یِم چھِ ونان احتیاطاً گژھِ جواب سلام دیُن، اگر أمِس کانٛہہ مقصد آسہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ ولی اگر أکِس نامحرمس ژےٚ میسیج کٔری یا ژٕ کٲنٛسہِ نامحرمس میسیج کرکھ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھُنہٕ چانہِ تتھ میسیج، یۄس سلام یی سوزنہٕ، تتھ جواب دِنٕچ ضروٗرت کِہیٖنۍ، نہ چھِ چانہِ خٲطرٕ تٔمۍ سٕنٛدِ میسیج جواب دِنٕچ ضروٗرت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔